بسم الله الرحمن الرحيم. وقال محمد رسول الله صلى الله عليه وسلم: النكاح من سنتي، فمن رغب فليس مني. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه. بعد از خدا، بعد از خدا بزرگ تویی، قصهٔ مختصر. لائقِ احترام، قابلِ قدر، ذی عزت، ذی وقار، صاحب خانہ محترم محمد امین وانی صاحب و جملہ اہل و عیال و اقارب و لائقِ احترام، قابلِ صد تعظیم محترم ساجد حسین شاہ و مع پنٕنۍ اقربا، ٹاٹھیو نوجوانو، ٹاٹھیو بزرگو، نیبرٕ کنہِ بِہِتھ میانیو لۄکٹہِ جگر ماجو بیٚنیو کوریو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ جزاکم اللہ خیر الجزا۔ لاتعداد حمد و ثنا تس رب العزتس۔ مےٚ چھُنہٕ تُہُنٛد وقت زیادٕ نیُن کینٛہہ، 10-12 مِنٹ بس، زیادٕ نہٕ کینٛہہ۔ یا تہِ گژھِ سُلی یُن، تہٕ تیٚلہِ بوزنایہِ امام أڑِس گنٹس 20 مِنٹن، چوٗنٛکہِ مےٚ چھُ ییٚتہِ پٮ۪ٹھ واتُن، تۄہہِ چھُ ییٚتہِ پٮ۪ٹھ نزدیٖک گژھُن، مےٚ چھُ ییٚتہِ پٮ۪ٹھ واتُن اسلام آباد واپس۔ اَسہِ چھُ باسان مُسلمانن ساروی کھۄتہٕ بوٚڑ چیٖز چھُ، اگر أسۍ ماز مارو 10 کوینٹل، اَسہِ خانٛدر چھُ یِہوٚے۔ یا تہِ چھُ از مُسلمانن اکھ گٔے ہیٚنٛدۍ، تِمن چھِ ہِشی کتھا، باقین چھِ ہِشی کتھا، تِم کیٛاہ کرن کیٛاہ نہٕ کرن۔ مگر یپٲرۍ چھُ قرآن دپان، "ان المبذرین کانوا اخوان الشیاطین"، بے شک چھُ فضوٗل خرچی کرن وول شیطان سُنٛد بوے۔ اگر أسۍ 10 لچھ لاگو، أسۍ ہٮ۪کو لچھس پٮ۪ٹھ تہِ پنٕنۍ کوٗر نکھٕ وٲلِتھ، لچھس پٮ۪ٹھ تہِ ہٮ۪کون أسۍ پنُن نیٚچوٗ نکھٕ وٲلِتھ۔ أسۍ اگر 4 لچھ، 5 لچھن، اَسہِ چھُ ایسٹِمیٹ تھوٚومُت، اَسہِ لگن 3 لچھ۔ اگر أسۍ لچھی تھاوو تیار کٔرِتھ، أسۍ دَپو أسۍ لاگو لچھی، ہُمو 2، 3، 4 لچھو سۭتۍ وۄتھن ژور کورِ بیٚیہِ نکھٕ۔ یِم نہ یتیٖم کورِ چھِ، یِم نہ پتھر پیٚمژٕ، یِم اَتھٕ بٲلِتھ چھِ پرٛاران، واے اَسہِ لاگہِ نا مٲنٛز کانٛہہ۔ تِمن چھُنہٕ مٲنٛز لاگنہٕ خٲطرٕ وٲرِث کانٛہہ۔ تِمن چھُنہٕ مول کینٛہہ، تِمن چھَنہٕ موج کینٛہہ، تِمن چھَنہٕ بیٚنہِ کانٛہہ۔ أسۍ چھِ دَپان، نہ، اَسہِ گژھِ پَنُن نیٚچوٗ ٹھاٹھ شاٹھ، زبردست عٲلی شان گژھِ آسُن۔ یہِ ڈیکوریشن، اگر أسۍ ٲسۍ ترٛے نفر، اگر أسۍ ہٮ۪کہو سُلی تُلِتھ، ہٮ۪کہو نہٕ تُلِتھ، أسۍ ہٮ۪کہو کمرس منٛز تہِ بِہِتھ، مگر توتہِ چھِ ہاوُن اَسہِ، ہے، اَسہِ چھُ ٹھاٹھ، اَسہِ اوس ٹینٹ ییٚمہِ انداز، مےٚ گژھِ معٲفی دِنۍ أمیٖن صٲب، یہِ چھُس بہٕ وَنان، یہِ از سماجس منٛز گژھان چھُ، تِمے کتھٕ چھِ مےٚ وننہِ، مےٚ چھُنہٕ باقٕے چیٖز وَنُن کینٛہہ، نتہٕ چھِ أسۍ چھِ ہمیشہِ بوزان، ماہِ رمضان ییٚلہِ یِوان چھُ نا، أسۍ چھِ دَپان ٲٹھ پَروا کِنہٕ 20 پَرو۔ ماہِ رمضان ورٲے چھُوا تۄہہِ زانٛہہ وُچھمُت کُنہِ تہِ رٮ۪تس، کُنہِ تہِ دۄہ، کُنہِ تہِ جمعہ زانٛہہ اتھ پٮ۪ٹھ فلسفہٕ وۄتھان، کانٛہہ کتھ، کُنہِ ساتہٕ مسلہٕ وۄتھان؟ نہ، ماہِ رمضان ورٲے چھا وۄتھان کُنہِ جایہِ؟ یہِ چھُ امی ساتہٕ، اہل حدیث جماعت چھُ امی دۄہ، اہل حدیث حنفی چھُ امی دۄہ ماہِ رمضان یِوان، أسۍ پروا ٲٹھ کِنہٕ أسۍ پرو 20؟ ییٚلہِ عیٖد یِوان چھِ، نہ چھُ ماہِ رمضان یاد روزان، نہ چھِ عیٖد روزان یاد، نہ چھُ مسجد روزان یاد، نہ چھُ امام روزان یاد، مۄکلیو سورُے، مۄکلان، ختم گژھان أتنٕے۔ پتہٕ ییٚلہِ بیٚیہِ ماہِ رمضان یِوان، بیٚیہِ چھُ پٮ۪وان اَسہِ ٲٹھ تہٕ 20 یاد۔ تیٖتِس کالس چھُنہٕ ٲٹھ تہٕ 20 یاد آسان کینٛہہ۔ اَسہِ چھِ قبر تَمی ساتہٕ پٮ۪وان یاد، ییٚمہِ ساتہٕ اَسہِ کٲنٛسہِ کانٛہہ مران چھُ۔ اَسہِ چھُ خۄدا تَمی ساتہٕ یاد پٮ۪وان، اَسہِ چھُ رۄب تَمی ساتہٕ یاد پٮ۪وان، ییٚمہِ ساتہٕ اِنسانَس سختی چھِ یِوان۔ تَمہِ وَرٲے چھَنہٕ اَسہِ رۄب یاد پٮ۪وان کینٛہہ۔ أسۍ ہٮ۪کہٕ ہاو أنٛدرٕ کنہِ تہِ بِہِتھ، مگر یہِ چھُ ٹھاٹھ باٹھ چھِ اَسہِ ہاوٕنۍ پننٮ۪ن یِمن رشتہٕ دارن، أمِس مہرازس۔ بُنیاد چھِ اصلی فرماوان رسول رحمت صلی اللہ علیہ وسلم، النکاح من سنن، نکاح چھُ میون سنت، یُس اتھ نِش ییٚمۍ اتھ انکار کوٚر، فلیس منی، سُہ چھُنہٕ مےٚ منٛز کینٛہہ۔ قرآن مجید سورہ نساء منٛز اندر فرماوان، قرآن مجیدس اندر رب العالمین سٕنٛدۍ کلام فرماوان، یِم مرد، یِم چھِ لباس، خاندار چھُ خاندارنہِ لباس، پردٕ، اور خاندارِنۍ چھِ مردس پردٕ، لباس۔ قرآن مٕژرٲوِو تُہۍ۔ مرد ہسا چھُ زنہِ لباس، زٔنۍ چھِ مردس۔ بہٕ چھُس وٕنکیٚس، بہٕ چھُس مرد۔ مےٚ چھُ یہِ کہِ ییٚتٮ۪ن یَتھ چھُ مےٚ لوٚگمُت۔ وۄنۍ میانہِ کنہِ چھُ خۄدا۔ اَسہِ منٛز تہِ، أسۍ سٲری چھِ۔ ییٚتٮ۪ن اگر اَسہِ کانٛہہ دانہٕ نیرِ یَتھ روخس پٮ۪ٹھ، یَتھ مندلس پٮ۪ٹھ، ؤنِو میانہِ کنہِ چھُ خۄدا، اَسہِ چھُنہ، أسۍ ہٮ۪کوا ماجہِ ہٲوِتھ؟ نہ حظ، ہٮ۪کوس حظ؟ مٲلِس ہٮ۪کوا ہٲوِتھ؟ بیٚنہِ ہٮ۪کوا ہٲوِتھ؟ بٲیِس ہٮ۪کوا ہٲوِتھ؟ ماسہِ ہٮ۪کوا؟ پۄپھِ ہٮ۪کوا؟ کٲنٛسہِ؟ نہ، أسۍ ہٮ۪کو أکسٕے ہٲوِتھ یہِ۔ سۄ گٔے پنٕنۍ گرٕ واجِنۍ، سۄ گٔے پنٕنۍ شریٖکے حیات۔ اوے فرماوان، یہِ چھُ تُہُنٛد لباس۔ تِم چھِ تُہُنٛد لباس، تُہۍ چھِو تِہُنٛد لباس۔ یہِ نکاح کیٛازِ چھُ؟ اَمہِ نکاح کرنہٕ سۭتۍ فرماوان رسول رحمت صلی اللہ تعالیٰ علیہ وسلم فرماوان، میانیو یارو، میانیو صحابو، میانیو وفادارو، میانیو جانثارو، اَمہِ نکاح کرنہٕ سۭتۍ چھُ انسان گۄنہو نِش پتھ روزان۔ اہن حظ، یہِ چھُنہ اصوٗل، شریعتس اندر چھُ مسلہٕ۔ اگر خاندر کٔرِتھ، نکاح کٔرِتھ اگر کانٛہہ بدکٲری کرِ کٲنٛسہِ زنہِ سۭتۍ، فرماوان تٔمِس سُہ بوٚڑنٲوہُن کھۄڈس منٛز، پتہٕ لگٲیِو کنہِ تیٖتِس کالس، ییٖتِس کالس نہٕ کلے یوت تھٲیِو امہِ میٚژِ ہیوٚر، کھۄڈٕ ہیوٚر۔ تیٖتِس کالس لگٲیِو کنہِ، ییٖتِس کالس نہٕ یہِ انسان، یہِ نفر مرِ۔ مگر اگر انہُر کرِ، تٔمِس دِیِو 100 دُرٕ، 100 شرٲیِط دُرٕ دِیِو تٔمِس یُس انہُر آسہِ۔ تَمہِ مطلب گوٚو انہُرٮ۪ن چھُ اجازت؟ نہ، تِم چھِنہ تِتھۍ دُرٕ تہِ، اگر پانٛژَن دَہَن وَسن نہ کٲنٛسہِ، ییٚلہِ اسلٲمی حکوٗمت آسہِ۔ اگر اسلٲمی حکوٗمت چھِنہ آز ہندوستان کِس ہر کُنہِ شہرس منٛز اگر شرع محمدی لاگو گژھِ، ہندوستان کے، علی الاعلان میں کہتا ہوں، ہندوستان کے اگر احکام نبی لاگو گژھن کُنہِ تہِ ہسپتالس منٛز، کُنہِ تہِ کالجس منٛز، کُنہِ تہِ یونیورسٹی منٛز، کُنہِ تہِ ہسپتالس منٛز گژھِ نہٕ سانٮ۪ن ماجن بیٚنٮ۪ن ریپ کینٛہہ۔ یُس نہ گژھان چھُ آز، ڈاکٹر ٲس اوترٕ بِچٲر سۄ، شی کوٗر ٲس شاید، یۄس کوٗر آسہِ، ہیٚنٛدۍ ٲسِن، کوٗر چھِ کوٗرٕے۔ اہن حظ، کوٗر چھِ کوٗرٕے۔ اگر در سمسار کانٛہہ ہیوٚنٛد مَرِ، در سمسار اگر سُہ اِنسان أسۍ ژھانٛڈہون، بَنیا؟ اِنسٲنیت چھےٚ نا ساروی کھۄتہٕ بوٚڑ مذہب چھُ اِنسٲنیت۔ اگر اسلام آسہِ، نماز گُزار آسہِ، پتہٕ آسہِ نہٕ أمِس نماز گُزارس اِنسٲنیت، سۄ نماز کتھ لگہِ؟ بوٚڑ چیٖز چھُ ییٚلہِ اِنسانس اِنسٲنیت آسہِ۔ اِنسان دپان، بہٕ چھُس اِنسان، مگر اِنسٲنیت نِش بے خبر۔ اگر پوٗرٕ ہندوستانس منٛز، پوٗرٕ ہندوستانس منٛز اسلٲمی قوانین نٲفذ گژھن، کانٛہہ مرد، تیٚلہِ گژھِ ژوٗر؟ لاگو گٔژھِنۍ اَکی لَٹہِ، أکسٕے رٮ۪تس گٔژھِنۍ، تُہۍ وٕچھِو ماجُن کوٗتاہ سُدرِ۔ لاگو گٔژھِنۍ۔ ییٚلہِ ژوٗر کرِ کانٛہہ، تٔمِس نِیِو اَتھٕ ژٔٹِتھ۔ ییٚلہِ چشمو سۭتۍ کانٛہہ بدنگٲہی ترٛاوِ، أچھ نیٖہِس نٮ۪بر کٔڑِتھ۔ تیٚلہِ ہیٚکیٛاہ گٔژھِتھ کُنہِ جایہِ ژوٗر؟ کُنی جایہِ گژھِ نہٕ۔ گویا فرماوان، اَمہِ نکاح کرنہٕ سۭتۍ چھُ اِنسان گۄنہو نِش پتھ روزان۔ اوے فرمو جناب رسول رحمت، رسول کائنات صلی اللہ تعالیٰ علیہ وسلم فرمو، میانیو یارو، میانیو صحابو، میانیو وفادارو، میانیو جانثارو، ییٚلہِ لڑکہٕ یا کوٗر گژھِ وۄنۍ بالغ، یہِ چھُ بچہِ ییٚتٮ۪ن۔ أمِس چھُنہٕ، اگر أمِس وُنہِ نٮ۪برٕ کنہِ پِشاب تہِ لارِ، أمِس چھَنہٕ پَیی، لاریو تہٕ لاریو، یہِ چھُ دَوان۔ وۄنۍ چھُ ییٚتٮ۪ن بیٛاکھ ایج، اگر أمِس پِشاب لارِ، یہِ دَپہِ، نہ، بہٕ ہٮ۪کہٕ نہٕ منٛزٕ أژِتھ کینٛہہ۔ ہُمِس اگر پِشاب تہِ لٲرِتھ آسہِ، یہِ آسہِ منٛزٕ۔ أمِس چھَنہٕ پَیی بِچارَس، أمِس لۄکٹِس معصوٗم بَچَس چھَنہٕ پَیی آسان، گۄناہ کیٛاہ گوٚو تہٕ ثواب کیٛاہ گوٚو۔ اَوَے فرماوان، ییٚلہِ بالغ چھُ گژھان، بالغ گژھنہٕ پَتہٕ أمِس، ییٚلہِ یہِ مرد، ییٚلہِ یہِ لڑکہٕ تہٕ کوٗر چھِ بالغ گژھان، بالغ گژھنہٕ پَتَے فرماوان رسوٗلِ کائنات صلی اللہ تعالیٰ علیہ وسلم، بالغ گژھنہٕ پتہٕ چھُ أمِس غسل تہِ فرض گژھان، أمِس چھِ نماز تہِ فرض گژھان، أمِس چھِ روزٕ تہِ فرض گژھان، أمِس چھُ عقل یِوان، مےٚ کیٛاہ چھُ کرُن، غلط کیٛاہ چھُ، اصل کیٛاہ چھُ، خراب کیٛاہ چھُ، نیک کیٛاہ چھُ، بد کیٛاہ چھُ۔ ییٚلہِ بالغ گژھان، بالغ گژھنہٕ برونٛہہ چھَنہٕ أمِس پَیی آسان مےٚ کیٛاہ کرُن۔ ہاں، مےٚ کیٛاہ کرُن، بہٕ کیٛاہ کرٕ؟ ییٚلہِ بالغ گوٚو، بالغ گژھنہٕ پتہٕ أمِس چھِ پتہ لگان، مےٚ چھُ وۄنۍ یہِ لباس تہِ صحیح لاگُن، أمِس چھُ تدبر تھوڑا یِوان۔ عقلِ سلیم چھُنہٕ آسان آمُت کینٛہہ، مگر تدبر چھُ أمِس یِوان۔ تدبر چھُنہٕ آوان، مگر عقل چھَس یِوان۔ فرموو نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، میانیو یارو، میانیو صحابو، میانیو وفادارو، میانیو جانثارو، ییٚلہِ نیٚچوٗ آسہِ وۄنۍ بالغ گژھان، ییٚلہِ کوٗر آسہِ وۄنۍ بالغ گژھان، بالغ گژھنہٕ پتہٕ یِمن ٲسۍزیو نکاحس منٛز جلدی کران۔ ہاں، یِمن ٲسۍزیو کران نکاحس منٛز جلدی۔ نکاح جلدی کرنہٕ سۭتۍ یِم کرن نہٕ گۄناہ کینٛہہ، یِمن گژھِ نہٕ گۄناہ گٲری۔ فرماوان، ییٚمۍ مٲلۍ ماجہِ ژیر لوگ، دیری دِژٕن، دوٚپُن، وُنہِ چھُ مےٚ نیٚچوٗ لۄکُٹ، وُنہِ چھِ مےٚ کوٗر لۄکٕٹ، وُنہِ چھُ مےٚ نیٚچوٗ لۄکُٹ۔ فرماوان، کِتابن اندر چھُ درج، ییٚلہِ اگر أمۍ بالغ نوجوانن گۄناہ کوٚر، ییٖتِس کالس یہِ انہورٕے چھُ، ییٖتِس کالس یہِ انہورٕے چھُ، تیٖتِس کالس، اگر أمۍ انہورۍ، أمۍ نوجوانن گۄناہ کوٚر، اَمیُک سورُے ذِمہٕ چھُ أہنٛدِس مٲلِس، أہنٛدِ ماجہِ۔ فرماوان، اَوَے ییٚلہِ بالغ گوٚو، أمِس گژھِ کوٗشِش کرٕنۍ، أمِس کٔرِو جلدی نکاح۔ وۄنۍ چھِ دَپان، ہے، زینُن کیٛاہ، پَتہٕ کیٛاہ زینہِ؟ إن الله يرزق من يشاء بغير حساب۔ گۄڈٕنیُک نکاح، از چھُ عام دَپان کوٗر گژھِ لۄکٕٹ آسٕنۍ، اگر خاندار بوٚڑ تہِ آسہِ۔ یہِ نہ گژھِ، زنان نہ گژھِ آسٕنۍ، خاندارِنۍ نہ گژھِ آسٕنۍ، گرٕ واجِنۍ نہ گژھِ بٔڑ آسٕنۍ کینٛہہ۔ یہِ گژھِ لۄکٹُے آسٕنۍ۔ مگر اتھ دیُت تور گۄڈٕنیتھٕے جناب رسول کائنات صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان، ییٚلہِ نبی تاجدارو نکاح گۄڈٕنیُک کوٚر، تمہِ ساتہٕ اوس نبی تاجدار 25 وُہُر۔ ثواب چھُ، اگر کانٛہہ مۄنٛڈ آسہِ نا خاتوٗن گٔمٕژ، وِدوا آسہِ گٔمٕژ، مۄنٛڈ آسہِ گٔمٕژ، خاندار سُنٛد پردٕ آسٮ۪س تھوٚد ووٚتھمُت، پردٕ آسٮ۪س تھوٚد ووٚتھمُت، پردٕ مۄکلیو، یہِ خاندار گُزریو۔ اگر کانٛہہ نوجوان آسہِ، انہورٕے آسہِ، ثواب چھُ، سنت چھُ، جناب رسول کائنات صلی اللہ تعالیٰ علیہ وسلم، یہِ ہیٚکہِ أمِس سۭتۍ نکاح کٔرِتھ۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ نکاحُک پیغام دیُت، خدیجہ الکبریٰ دیُت نکاحُک پیغام، دوٚپُن، بہٕ حض کرے سٲرٕے دولت چٲنِس دیٖنس پٮ۪ٹھ فدا، فنا حض کرے پنُن پان۔ بہٕ حض چھُسے نکاحُک پیغام دِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ پنٕنۍ دولت کٔرٕن فنا در راہِ، در شان رسول کائنات صلی اللہ تعالیٰ علیہ وسلم۔ مگر تمہِ ساتہٕ ٲس عمر شریف خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہ اوسُس عمر شریف 40 ؤرِش۔ مگر یورٕ کیٛاہ اوس نبی رحمت صلی اللہ علیہ وسلم؟ 25 وُہُر۔ وۄنۍ کۭژاہ فرق چھِ؟ 25 پانٛژھ 30 تہٕ 10 گٔے 40۔ 15 ؤری ٲس فرق۔ وۄنۍ اگر یپٲرۍ آسہِ دُنیا وٕنکٮ۪ن کٮ۪ن حالاتن منٛز، وٕنکٮ۪ن کِس وقتس منٛز زمان چھُ سُے، از چھُ سُے زمانہٕ چلان۔ از چھُ اکثر لوٗکھ دپان، ہاے زمانس پھان، العیاذ باللہ۔ ہاے زمانس ترٛٹھ، العیاذ باللہ۔ یہِ چھُ زمانے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ، زمان چھُ سُے زمانے۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ از چھُ مُسلمانن باسان، یہِ ڈیکوریشن کرنٕے چھُ نکاح، سال دِنٕے چھُ نکاح۔ کیٛاہ راتس گٮ۪وُن، راتس گٮ۪وُن، سُے چھُ خاندر۔ نہ، نہ، اصلی بُنیاد ییٚمہِ سۭتۍ یِمن سارنٕے چیٖزن اعتبار، سُہ گوٚو مۄہر۔ یہِ مۄہرٕے یوت گژھِ نہٕ گوٚبُن کینٛہہ۔ 4 لچھ کیٛاہ، 10 لچھ کیٛاہ، 15 لچھ کیٛاہ، یوٗتاہ ژٕ یژھکھ، یوٗتاہ ژٕ یژھکھ تیوٗتاہ تھاو، مگر یہِ چھُ ادا کرُن۔ از چھُ اکثر شہرن منٛز دپان، اگر بہٕ اوسُس اَکہِ دۄہ أکِس جایہِ نکاح کرنہِ شہرس منٛز، دوٚپُکھ، اتھ تھاو حظ پٮ۪ٹھ کَنۍ برٛیکٹس منٛز لیکھِتھ۔ مےٚ دوٚپُس، لیکھُن کیٛاہ؟ دوٚپُن، نہ حظ، یِمن زن ووت صُبحس تنازٕ۔ ہے، وُنہِ حظ چھُ اندر اژنُے، وُنہِ چھُ اورے اژُن، وُنہِ ما، اگر یہِ دپہِ وُنہِ، یہِ نیرِ نٮ۪بر، دپہِ، مےٚ چھُ، یہِ کمہِ خٲطرٕ آو؟ یہِ آو نا مہرنہِ ہٕنٛدِ خٲطرٕ، أمِس چھِنا مہرِنۍ کرنہِ۔ وُنہِ ما گوٚو ایجاب قبوٗل؟ بہٕ حظ پرو أسۍ صُبحس تامتھ، ییٖتِس کالس نہٕ ایجاب قبوٗل گژھِ، ہُہ کرِ، ہُہ تہِ کرِ قبوٗل، یہِ تہِ کرِ قبوٗل، تیٖتِس کالس ما گژھِ، سۄ ما گژھِ ییٚمِس پٮ۪ٹھ حل حال؟ اقرا جان ما گژھِ ییٚمِس پٮ۪ٹھ حل حال؟ تیٖتِس کالس، ییٖتِس کالس نہٕ مۄہر ادا گژھِ۔ اگر مۄہر ادا کرنے تھاوو، یہِ چھُ فاروق دپان، دوٚپُن، اتھ منٛز تھاو برٛیکٹس منٛز لیکھِتھ۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، نہ حظ، یِمن زن ووت صُبحس تنازٕ۔ مےٚ دوٚپُس، ادٕ؟ دوٚپُن، یِمن تھاو حظ پینلٹی۔ یِمن تھاو حظ، أمِس مہرازس تھاو پینلٹی 2 لچھ۔ مےٚ دوٚپُس، ووٚتھ یا گول، کیٛاہ ونان چھُکھ پینلٹی؟ اتھ نَے برٛیکٹٕے چھُ کانٛہہ، تیٚلہِ آسہِ ہے اورے لیکھِتھ اتھ برٛیکٹ، ہے مہرازس ہٲیِو پینلٹی۔ مےٚ دوٚپُس، بہٕ لیکھے برٛیکٹ عٲش کٔرِتھ۔ بہٕ تھاوے تلہٕ کنہِ لیکھِتھ اتھ، ییٚتٮ۪ن بہٕ دستخط کرٕ، تتٮ۪ن تھاوے، بہٕ بناوے بیٛاکھ ڈبہٕ۔ بہٕ دپے، اگر صُبحس کوٗر ژٔلِتھ گٔے، کورِ وٲلِس چھِ 2 لچھ أمِس کُن دِنۍ۔ دوٚپُن، نہ حظ، وۄنۍ گوٚژھ نا، یہِ گژھِ أمِسٕے آسُن مہراز سٕنٛدِس۔ دوٚپُس، نہ، نہ، بہٕ کتہِ لیکھٕ، أکسٕے کتہِ ژھٕنو ترٛٹھ؟ بہٕ تھاوے برٛیکٹس منٛز دۄنوٕنی لیکھِتھ، اگر کورِ پگاہ یۄس زن ژٔج بیٚیِس جایہِ، از چھُنا معاملات تِم تہِ۔ تیٚلہِ چھِ تَمہِ ساتہٕ کورِ مٲلِس 2 لچھ، أمِس تھاوٕ بہٕ، بہٕ تھاوٕ نہٕ ییٚمِس 10 لچھ کینٛہہ، بہٕ دَپہٕ مہرازَس تھاوٕ بہٕ 12 لچھ، 13 لچھ، یی ووٚنمَس۔ دوٚپُن، نہ حظ، تیٚلہِ گوٚو یہِ کینسلٕے کَرُن، یہِ ڈاکٹر کَر حظ، وۄنۍ کَتھ چھُ بَڑاوُن اَتھ یہِ؟ فرماوان عابد صٲب، فرماوان رسول رحمت صلی اللہ علیہ وسلم، ییٖتِس کالس نہٕ مۄہر ادا گژھِ، فرماوان کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم، ییٖتِس کالس نہٕ مۄہر ادا گژھِ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ۔ تۄہہِ چھُو نا ٹٮ۪نٛٹ لوگمُت، تۄہہِ ترٛایوٕ نا مہرازس مالہٕ مٲلۍ؟ میٛانیو ماجیو بیٚنیو کوریو، تۄہہِ ووٚننووٕ نا، یتھ تُہۍ ناراض چھِو، یتھ تُہۍ ناراض چھِو، میٛانیو ماجیو بیٚنیو کوریو، تُہۍ چھِو ونناوان۔ تۄہہِ چھو پتہ، بہٕ چھُس پننہِ گرٕ واجنہِ ونان، پننہِ گرٕ واجنہِ۔ بہٕ چھُس دپان، اگر ژےٚ کُنہِ جایہِ ہوٚٹ مُژرووُتھ، ژےٚ وننووُتھ، یہِ تھٲوزِ یاد، قسمِ خدا، دۄن بچن ہٕنٛز بیٚیہِ دِمے تَمی ساتہٕ طلاق۔ بہٕ چھُس ونان۔ کیٛازِ یہِ چھُ، اتھ چھُ ناراض، تۄہہِ گژھِوٕ امہِ سۭتۍ، میٛانیو ماجیو بیٚنیو کوریو، تۄہہِ گژھِوٕ رٲضۍ۔ أمیٖن صٲب گژھِوٕ رٲضۍ، أمۍ سٕنٛدۍ رِشتہٕ دار گژھنو رٲضۍ، مہراز گژھِوٕ رٲضۍ، ہے کُس ونناوُن، کوٗر گژھِوٕ مہرِنۍ رٲضۍ، ہے کُس ونناوُن، کُس؟ میٛانہِ پیٚچنہِ، میٛانہِ پیٚترِ بیٚنہِ، میٛانہِ ماجہِ کوتاہ رُت گوٚو، مگر اتھ چھُو ناراض۔ بوز، بوز، میٛانیو ماجیو بیٚنیو کوریو، یہِ نہٕ شرارت گژھِوٕ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس قرآن مجیدٕچ تلاوت کران، تلاوت کران کران امہِ مکان منٛز، حجرٕ منٛز گٔے آواز نٮ۪بر۔ نٮ۪بر۔ تابال چھکھ ژٕ راتس گٮ۪وان، مٲنٛزِ رٲژ منٛز ٹٮ۪نٹس منٛز چھکھ گٮ۪وان۔ تابال چھکھ ژٕ مہرازس برونٛہہ برونٛہہ گٮ۪ونس منٛز۔ ژٕ چھکھ گٮ۪وان، ژٕ چھکھ نژان۔ مگر اتھ چھُے ناراض قرآنِ مجیدٕچ، قرآنِ مجیدٕچ تلاوت کران ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم فرماوان، اندر ژاے واپس، دوٚپُکھ، نبی پاک صلی اللہ علیہ وسلم بوٗز آواز، اندر ژاے، دوٚپُکھ، عائشہ، اے عائشہ، خبردار، ژٕ چھکھ قرآن پران، چٲنۍ آواز چھِ نٮ۪بر گژھان۔ دوٚپُن، ٹاٹھہِ نبی، نہ، بہٕ چھَس قرآن پران۔ میانیو ماجو بیٚنیو، بوٗزِو، توجہ دِلہٕ سان بوٗزِو یہِ کتھ۔ تُہۍ نیٖرِو نہٕ ونناونہٕ کینٛہہ۔ اگر تُہۍ اثر، اگر تُہۍ عمل کٔرِو، تُہۍ نیٖرِو نہٕ مہرازس۔ میون مہراز گژھِ نہٕ ناراض گژھُن کینٛہہ۔ یہِ مہراز گژھِ نہٕ ناراض گژھُن کینٛہہ۔ أمِس یِم مہمان اورٕ سۭتۍ، تِم گژھن نہٕ ناراض گژھُن کینٛہہ۔ کیٛازِ یِمو کوٚر نہ سنت، یِمو کوٚر نہ عمل پیرا رسول کائنات صلی اللہ علیہ وسلم۔ فرماوان نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، عائشہ، اتھ آوازِ کر کمی۔ دوٚپُن، ٹاٹھہِ نبی، بہٕ چھَس قرآنِ مجیدٕچ تلاوت کران۔ دوٚپُن، فرماوان چھُ رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، اے عائشہ، چٲنۍ آواز چھِ، اگرچہِ ژٕ قرآن چھکھ پران، چٲنۍ آواز چھِ نٮ۪بر گژھان۔ خبر چانہِ آوازِ سۭتۍ ما گژھِ ژےٚ کُن کٲنٛسہِ مردٕ سُنٛد دِل مٲیِل۔ سُہ تہِ گژھِ گۄناہ گار، ژٕ تہِ گژھکھ گۄناہ گار۔ فٲیدٕ تہٕ بہتر تہٕ افضل چھُ اگر ژٕ وارٕ وارٕ، تاکہِ چٲنۍ آواز گژھِ نہٕ نٮ۪بر کینٛہہ۔ صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، زنٮ۪ن ہٕنٛز نٮ۪ماز کیٛاہ حض گٔے؟ اتہِ نَے ڈسکشنٕچ کتھٕے، اتہِ نَے ونناونٕچ کتھٕے۔ دوٚپُن، یِم گژھن دالان ژھانڈٕنۍ، مکانس منٛز ساروی کھۄتہٕ لۄکُٹ کمرٕ گژھن ژھانڈُن، پتہٕ گژھن تٔتھۍ منٛز نٮ۪ماز پرٕنۍ۔ اے میانیو یارو، میانیو صحابو، زنہِ ہُنٛد مطلب فرماوان نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، زنہِ ہُنٛد مطلب گٔے ران۔ یہِ ران، یہِ روک ہیٚکہِ نہٕ نہ مرد ننہِ تھٲوِتھ۔ ہیٚکیٛاہ تھٲوِتھ؟ نہ ہیٚکہِ مرد تھٲوِتھ، نہ ہیٚکہِ زٔنۍ تھٲوِتھ۔ زَنہِ چھُ خٲلی کلہٕ پٮ۪ٹھ نَلَس تام چھُ زٔنۍ پردس منٛز روزُن۔ فرماوان میانیو یارو، زٔنۍ ہا چھُ ساروی کھۄتہٕ بہتر اگر سۄ تنگ کمرس منٛز بیٚہہِ تہٕ پتہٕ لاگہِ تٔتی نٮ۪ماز پرٕنۍ۔ میانہِ یارٕ، میانہِ گوٚبرا، ساجد صٲبا، ژےٚ چھےٚ پتہ، ژےٚ نہ گژھی تیٖتِس کالس یہِ پنٕنۍ خاندارِنۍ حلال کینٛہہ، ییٖتِس کالس نہٕ ژٕ ادا کرکھ مہر۔ تیٖتِس کالس نہٕ۔ فرماوان رسول رحمت صلی اللہ علیہ وسلم، مہر آسہِ ادا کرنَے، أمِس زَنہِ، أمِس خاندارنہِ چھُ اختیار، أمِس خاندارنہِ چھُ اختیار۔ اگر نہٕ أمِس دَپٮ۪س، ہے، ژےٚ چھُے مہر بقایا، بہٕ دِمَے نہٕ ژےٚ اَتھٕ لاگنہٕ کینٛہہ۔ فرماوان أمِس مہرازَس، أمِس خاندارَس چھُنہٕ کانٛہہ تہِ اختیار۔ کُنہِ تہِ شریعتس منٛز، کُنہِ تہِ کورٹس منٛز، کُنہِ تہِ دفترس منٛز گٔژھِنۍ کانٛہہ کرِ نہٕ اِنکار، دَپٮ۪س، ژےٚ چھُے مہر دیُن، مہر ییٖتِس کالس نہٕ ژٕ ادا کرکھ، تیٖتِس کالس ہیٚککھ نہٕ ژٕ پننہِ گرٕ واجنہِ اَتھٕ لٲگِتھ کینٛہہ۔ میانیو عابد صٲبا، یہِ مالِنۍ، یہِ کوٗر، بس بہٕ چھُس اختتامس کُن کران، بس فرماوان، سارنٕے چھِ پتہ، مگر عمل چھِ کمٕے کران۔ سارنٕے چھُ پتہ، از چھُ وازٕ خانٕے، از چھُ گرن منٛزٕے وازٕ خان۔ اگر ژٕ وُنۍ کڑکھ نکاحٕچ مجلس کُنہِ، اتہِ آسن وازٕ خان پران، ژٕ بوزکھ گری واز۔ مگر از اگر وٕچھو نا، عمل چھِ بالکل زیٖرو۔ یہِ اوس قمر صٲبنہِ وقتَے۔ قمر صٲبنہِ وقتَے اوس، قمر صٲب اوس دعا کران۔ تتھ وقتس منٛز یِم تہِ بُزرگ، تِم امام ٲسیا، خطیب ٲسیا، تِم ٲسۍ دپان، رۄبا، از چھُ اہل حدیث اکہِ اندٕ، جماعت اسلامی بیٚیہِ طرفہٕ، تبلیغی جماعت بیٚیہِ طرفہٕ، مگر حنفی بیٚیہِ طرفہٕ۔ اسہِ رٲومٕژ وتھ، اسہِ رٲومٕژ کہن گاو۔ علمدارن ونیاو، سٲری سمکھو أکسٕے رچہِ لمکو، ادٕ ما راوِ ہے کہن گاو۔ اَسہِ چھُ گوٚمُت تِتر بِتر وٕنکیٚس۔ مےٚ چھُ یہِ وَنُن کہِ آز چھَنہٕ عمل کُنی جایہِ۔ اگر أسۍ وَنو، ہے، یہِ ہسا چھُ غلط۔ اوترٕ تہِ ووٚن مےٚ، تَمہِ دۄہ تہِ آسہِ بوٗزمُت واریاہو ییٚتہِ، کینٛژو نفرو آسہِ بوٗزمُت۔ تَلَس گٔژھِنۍ کٔمی، ہے، فلٲنۍ چیٖز۔ نہ، کٔمی چھَنہٕ گژھان اَتھ کینٛہہ۔ یہِ گژھِ تیٚلی کٔمی، ییٚلہِ ہر کانٛہہ فرد، ہر کانٛہہ نوجوان، ہر کانٛہہ خاتوٗن، ہر کانٛہہ بُزرگ اَمہِ خٲطرٕ تیار گژھِ۔ اور یہِ چھُ گُزٲرِش مہرازس تہٕ مہرنہِ گُزٲرِش۔ عابد صٲب، یہِ حظ ساجد صٲب، یہِ حظ چھُ، أمۍ چھُ آسان مٲلِس نِش، اوٚتتھ تامَتھ چھُ آسان یہِ پننِس مٲلِس نِش، اوٚتتھ تامَتھ چھُ آسان پننہِ ماجہِ نِش، اوٚتتھ تامَتھ چھُ آسان پننہِ بیٚنہِ نِش۔ ییٚلہِ وۄنۍ أمیٖن صٲب أمِس رۄخصت دی، أمیٖن صٲبٕنۍ گرٕ واجِنۍ تہِ، سۄ تہِ ترٛایہِ اوٚش۔ أمیٖن صٲب تہِ ترٛایہِ اوٚش، اگر چھُ دۄن قدمن آسہِ گژھُن، مگر تَمہِ پتہٕ تہِ چھُ اوٚش ہاران، یہِ کورِ مول چھُ اوٚش ہاران۔ ییٚلہِ فاطمہ الزہرا زایہِ، تَمہِ ساتہٕ اوس چشمانہِ مُبارکو کِنۍ گوٚو پانے اوٚش ظٲہِر۔ رب العالمین چھُ دپان جبریل امین علیہ السلام، جبریل، دوان دوان گژھ میٲنِس محبوبس دپ، ژےٚ کیازِ ترٛووُتھ اوٚش؟ گۄبے یا فاطمہ، ژےٚ گۄبے یا کوٗر زیٚنۍ، یہِ کوٗر زیٚنۍ چھِ رحمت۔ دوٚپُن، أزکی بعد فاطمہ چانہِ کوٗر نہٕ کینٛہہ، بلکہِ جنتہٕ چٮ۪ن خاتوٗنن ہُنٛد سردار سیدہ فاطمہ الزہرا۔ یہِ چھُ مٲلِس نِش آسان، یہِ چھُ بیٚنہِ نِش آسان، یہِ چھُ باین نِش آسان، پتہٕ چھُ یہِ پنُن گرٕ ترک کران۔ مگر وقتہٕ کیو بایو، یہِ بیٚنہِ نہ ٲسۍزیون زانٛہہ تہِ مٔشراوان۔ أمِس آسان عیٖذ دۄہ آسان پرٛاران۔ ییٚمِس مول آسان گُزریومُت، یہِ چھِ عیٖذ دۄہ پرٛاران آسان، اما مول یی ما، مول یی ہن تہٕ سُہ چھُ قبر کڑان۔ أمِس آسان اگر لۄکٹُے بوے یِوان، یہِ چھُ دَپان، شاید مٲلۍ سٕنٛدِ بدلہٕ آو مےٚ بوے، زَن چھُ أمِس باسان، کیٛازِ أمِس چھِ عیٖذ دۄہ صُبحَس آسان اوٚش آسان دَرِ لٔجمٕژ دروازَس کُن۔ یہِ چھُ پنُن عیال ترٛاوان، یہِ چھِ آسان أکِس ماحولَس منٛز پَلیمٕژ۔ وۄنۍ چھُ أمِس بیٚیِس ماحولَس منٛز آسان شفٹ گژھُن۔ تَتہِ چھُ ژٔکۍ پَتہٕ تیٖتِس کالَس دَپان چھُ یِم ہیہَر باب چھُ تیٖتِس کالَس دَپان، یہِ چھَنہٕ مےٚ نۄش نِنۍ کینٛہہ، یہِ چھِ مےٚ کوٗر نِنۍ۔ یہِ چھَنہٕ مےٚ کوٗر نِنۍ، یہِ چھَنہٕ مےٚ نۄش نِنۍ کینٛہہ، یہِ چھِ مےٚ کوٗر نِنۍ۔ یہِ چھِ یِژٕے ہِش مِثال۔ مےٚ چھِ کوٗر تہٕ نیٚچوٗ۔ مےٚ چھِ کوٗر تہٕ نیٚچوٗ۔ یِتھ پٲٹھۍ اعجاز صٲبَس چھِ زٕ بَچہِ۔ لٔسِن سارنٕے ہِنٛدۍ بَچہِ۔ اَکھ چھُ أمِس زٔنِس منٛز، سُہ گوٚو سفرَس منٛزٕے۔ اگر پانہٕ تہِ زینان آسہِ، گَرِ نٮ۪بر آسہِ، سُہ گوٚو مُسافِرٕے۔ اللہ تعالیٰ کٔرِن تٔمِس تَتھ مُشکِلَس منٛز، تٔمِس کٔرِن پنٛنِس مقصدَس منٛز کامیاب۔ سانٮ۪ن اولادَن سان، سانٮ۪ن کورٮ۪ن سان، سانٮ۪ن بَچَن سان کٔرِن اعجاز صٲبنِس بَچَس تہِ کامیاب۔ تہٕ بیٚیہِ کٔرِن سارنٕے سانٮ۪ن بَچَن کامیاب۔ أمِس چھِ بَچہِ زٕ، بیٚیہِ چھَس بٔچی اَکھ۔ تٔمِس تہِ سوٗزنَس شِفا۔ أمِس چھِ بَچہِ زٕ، لٔڑکہٕ زٕ، کوٗر اَکھ۔ یا رشیٖد صٲبَس چھِ بَچہِ زٕ، اَکھ چھُس کوٗر یا نیٚچوٗ چھُس۔ أمِس، اعجاز صٲبَس چھِ بَچہِ زٕ، أمۍ کوٚر بَچَن نیٚچوٮ۪ن دۄن خانٛدر۔ کوٚرُن نا؟ بیٚیہِ کوٚرُن کورِ۔ یہِ چھُ سمجھِنۍ کَتھ سارنٕے اَسہِ لُکَن۔ أمۍ بیٚیہِ کوٚرُکھ بٔچی خانٛدر۔ ییٚلہِ أمۍ سُنٛد خانٛدار، أمِس بٔچی ہُنٛد خانٛدار، کٲشِر پٲٹھۍ زامتُر، أمۍ چھِ أمِس کورِ خٲطرٕ سوٗٹ الگ اَنان۔ أمِس چھِ تَمہِ ساتہٕ یَپٲرۍ شانَن ماز کھسان، دَپان، "میٛانہِ کورِ چھُ میون یہِ زامتُر رَچھان، میٛانہِ کورِ چھُ خانٛدار رَچھان۔" ٹھیٖک چھُ نا؟ یہِ گٔے، اَتٮ۪ن چھُ خوشی ہٕنٛز کَتھ کہِ میٛانہِ کورِ چھُ آرام۔ یہِ چھُ أنٛدی کانٛہہ، یہِ چھُ ماجہِ تہِ اَنان، یہِ چھُ بیٚنہِ تہِ اَنان، یہِ چھُ مٲلِس تہِ اَنان، مگر یہِ چھُ سۭتۍ اَنان پننہِ خانٛدارنہِ تہِ۔ یہِ چھُ خۄش گژھان، یہِ کورِ مول چھُ خۄش گژھان۔ مگر أتھۍ مُقابل ییٚلہِ میون نیٚچوٗ میانہِ نۄشہِ خٲطرٕ سوٗٹ اَنان، بہٕ چھُس ژٔنٛدرٕ تُلان، مےٚ چھُ نار وۄتھان، بہٕ چھُس دَپان، ہے، بہٕ کَرٕ ہا أمِس کھَش، أمِس نیٚچوِس۔ کیٛازِ؟ ہتا أمۍ اوٚن نا پننہِ خانٛدارنہِ، ہے، ژےٚ چھے حظ نارٕ؟ پتہٕ چھُ مےٚ شرارت، یہِ چھُ ماحول آز گژھان سانہِ کٔشیٖرِ۔ اَوے اگر یُس یوٚتتھ تامَتھ ییٚلہِ یہِ ذہنہٕ منٛز سانہِ نٮ۪بر نیرِ، ییٚلہِ سانہِ ذہنہٕ منٛز نٮ۪بر نیرِ، خدا کی قسم، کُنہِ گرس منٛز، بہٕ اوسُس اشفقام کورٹس منٛز 7 ؤرین ڈیوٹی، تتہِ آسہٕ 700 فایلہٕ، 550 فایلہٕ آسہٕ، کم فایلہٕ 488۔ 488 گوٚو، ییٚلہِ کورِ کران چھِ دعوا، پتہٕ آز لاسٹس گژھان 2 ؤری، ؤری، 2.5 ؤری، 3 ؤری، تتھ گژھان خُلع۔ فرماوان، ییٚلہِ طلاق چھُ گژھان، آسمان زمیٖن وَدان۔ آسمان زمیٖن چھُ وَدان، دَپان، یِمن أکِس جورِ گٔے جُدٲیی اَتھ رویہِ زمیٖنَس پٮ۪ٹھ۔ وَنُن چھُ مےٚ یُتُے یوت کہِ ییٚلہِ یہِ ہَش، یوٚتَتھ تامَتھ نہٕ میٲنۍ گَرٕ واجِنۍ تہٕ بہٕ گژھٕ اَمہِ خٲطرٕ تیار، یِتھ پٲٹھۍ میون زامتُر چھُ میانہِ أمِس کورِ رَچھان، اَہن حظ، تِتھَے پٲٹھۍ ما چھِ یہِ کوٗر؟ مےٚ چھِ وۄنۍ نۄش أنمٕژ، مےٚ چھِ سوٗزمٕژ پنٕنۍ کوٗر بیٚیِس گرس نۄش، مےٚ چھِ أنمٕژ بیٚیہِ گرٕچ نۄش۔ یہِ چھِ مےٚ گرِ نۄش۔ بہٕ چھُس تَمہِ ساتہٕ، مےٚ چھِ نفرت گژھان پننِس نیٚچوِس سٕنٛز گۄڈٕنیتھ۔ أمۍ کیازِ کوٚر؟ یوٚتَتھ تامَتھ نہٕ أسۍ یہِ نۄش سمجھوہون پنٕنۍ کوٗر، تیٖتِس کالس چھِ یہِ لڑٲے جٲری۔ ییٖتِس کالس یہِ ذہن اَسہِ مۄکلیو، آٹومیٹکلی لڑٲے گژھِ ختم۔ وۄنۍ چھِ کورِ گُزٲرِش، یہِ چھُ ماحول آسان اکھ، أمۍ چھُ آسان، فرموو رسول رحمت صلی اللہ علیہ وسلم، یہِ چھِ ییٚمہِ لڑکایہِ پٮ۪ٹھ، ییٚلہِ آدم پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام پٲدٕ کوٚر، اَمہِ پٮ۪ٹھ پھٔٹ ییٚتٮ۪ن یہِ لڑکٲنۍ منٛز درٛایہِ، یہِ چھِ لڑکٲنۍ ہٕنٛز بنیمٕژ۔ یہِ خاتوٗن چھِ حضرت حوا علیہ السلام، بُنیاد چھےٚ نا تٔتی۔ مےٚ ہسا بنوو واحد رجل واحد، اکھ مرد۔ اتی پٮ۪ٹھ ہسا پھۄلو مےٚ دُنیا۔ بُنیاد چھِ سارنٕے، چاہے ہیٚنٛد ٲسِن، مُسلمان ٲسِن، سِکھ ٲسِن، یہوٗد ٲسِن، نصرٲنۍ ٲسِن، بُنیاد چھِ اکھ، سُہ گوٚو آدم پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام۔ مگر امہِ پتہٕ چھِ بُنیاد أمِس آدمہٕ سٕنٛدِ پٮ۪ٹھَے۔ حقیٖقتس منٛز ییٚلہِ کٲنٛسہِ کانٛہہ زٮ۪وان، سُہ کیٛاہ واتہِ تٔمِس؟ تُہۍ ؤنِو، سُہ کیٛاہ واتہِ تٔمِس؟ وٕچھ حظ، مےٚ زاو نیٚچوٗ، بہٕ کیٛاہ واتہٕ تٔمِس؟ مول۔ مےٚ زاے بٔچی، بہٕ کیٛاہ واتہٕ تٔمِس؟ بہٕ واتَس مول، میٛٲنۍ گَرٕ واجِنۍ واتٮ۪س موج۔ اگر اصوٗلن گژھو نا، یہِ چھِ تھوڑا سٔنۍ پَہم کَتھ۔ تیٚلہِ کیٛاہ واتہِ آدم علیٰ نبی علیہ الصلوۃ والسلام حضرت حوا علیہ السلامس؟ اہن حظ، سۄ درٛاے نا تتی، سۄ زاے نا تتی، تیٚلہِ چھُ تٔمِس سُہ مول تہِ تہٕ موج تہِ۔ مگر یپٲرۍ چھُ شریعت، یپٲرۍ چھُ شریعت کہِ یِمنٕے دۄن گوٚو پانہٕ ؤنۍ نکاح، اتی پٮ۪ٹھ گٔے بُنیاد، بُنیاد یِمے زٕ رلے بحکمِ ذاتِ پاکِ حضرت اللہ۔ فرماوان عابد صٲبس کر بہٕ، ساجد صٲبس کر بہٕ گُزٲرِش، مےٚ چھُ عابد صٲبٕے پٮ۪وان یاد۔ یہِ چھِ ییٚمہِ لڑکانہِ پٮ۪ٹھ پٲدٕ گٔمٕژ، ییٚمہِ وجوٗد منٛز۔ یہِ چھِ حٲج۔ اگر یَتھ لڑکانہِ یِتھ پٲٹھۍ پننہِ لڑکانہِ اگر أسۍ یِتھ پٲٹھۍ کرو، یِتھ پٲٹھۍ کرو، تُہۍ وٕچھِو آٹومیٹکلی دگ چھِ، پین چھِ پانے کران۔ اگر یَتھ یہِ لڑکٲنۍ چھِنہ آسان، أسۍ چھِ لڑکٲنۍ انان، ماز ہا ماز، انسان ماز نہ، اللہ تعالیٰ بچٲیِن، أسۍ چھِ یہِ لڑکٲنۍ انان، پتہٕ اگر یہِ کوٗشش کرو، یہِ کرون سیوٚد، یَتھ کیٛاہ گژھِ؟ ہاے ہاے، شاباش۔ یِتھ پٲٹھۍ چھِ یہِ کٲنۍ۔ اگر یہِ سیوٚد کرنٕچ کوٗشش کرو، اتھ کیٛاہ گژھِ؟ تِتھے پٲٹھۍ چھُ ساجد صٲبس أزکہِ بعد عقلِ سلیم، اوٚتتھ تامتھ اوس اکھ ماحول، امہِ پتہٕ چھُ انسان سُنٛد ماحول، انسان سٕنٛدۍ معاملات چھِ پتہٕ بدلان۔ امہِ پتہٕ چھُ، اوٚتتھ تامتھ اوس بیٚنہِ، بوے، موج، مول، مگر وۄنۍ چھِ گرٕ واجِنۍ۔ ژےٚ چھُے نہٕ مول ترٛاوُن کینٛہہ، موج ترٛاوٕنۍ کینٛہہ، بیٚنہِ ترٛاوٕنۍ کینٛہہ۔ وۄنۍ چھے ژےٚ بیٛاکھ ذِمہٕ دٲری۔ اوٚتتھ تامتھ اوس ماجہِ سۭتۍ معاملات، اوٚتتھ تامتھ ٲسۍ بیٚنہِ سۭتۍ معاملات، وۄنۍ چھِ ژےٚ گرٕ واجنہِ سۭتۍ معاملات۔ یہِ کرِ کُنہِ ساتہٕ تیزر تہِ، یہِ کرِ کُنہِ ساتہٕ ترٛۄشر تہِ، مگر تتھ چھُ ژالُن، کیازِ مردس چھُ اکھ تدبر دیُتمُت۔ یہِ چھُنہٕ لڑکٲنۍ کینٛہہ کہِ یہِ پھُٹہِ۔ أمِس چھُ تدبر کرُن، أمِس چھُ صبر کرُن۔ ان اللہ، رۄب فرماوان، ان اللہ مع الصابرین۔ بیٚیہِ کرٕ بہٕ یہِ کوٗر مےٚ آسہِ بوزان، اگر پنُن گرٕ وول خاندار پننہِ خاندارنہِ، سُہ آسہِ نٮ۪ماز تہِ پران، سُہ آسہِ نٮ۪ماز تہِ پران، پتہٕ کرِ یہِ أمِس خاندار آلو۔ کیٛاہ کرٮ۪س؟ اگر خۄدایس ورٲے سجدٕ آسہِ ہے ترٛاوُن، تیٚلہِ کٔمِس اوس ترٛاوُن؟ پننِس خاندارس۔ فرماوان، ساروی کھۄتہٕ زیادٕ اجر چھُ تٔتھۍ پونٛسس خرچاونس، یُس پونٛسہٕ پننہِ گرٕ واجنہِ پٮ۪ٹھ یی خرچاونہٕ۔ بیٚیہِ فرماوان رسول کائنات صلی اللہ علیہ وسلم، الغرض کہِ میانیو نوجوانو، میانیو ٹاٹھیو، یہِ چھُ بڑٕ لذیذ نعمت دِژمٕژ ذاتِ پاکہِ حضرت اللہ جل جلالہ و عز شانہ و لا الہ غیرہ۔ فرماوان، اگر یہِ أمِس آلو کرِ، یہِ چھُ کیٛاہ پران؟ نماز۔ اگر یہِ أمۍ انکار کوٚر، أمِس چھُ ناراض ذاتِ، أمِس چھُ اَمی ساتہٕ یہِ نماز یک طرف ترٛاوٕنۍ تہٕ خاندارس نِش چھُس گژھُن۔ اگر یہِ ژوٚٹ بناوان آسہِ، بتہٕ لیٚجہِ آسہِ تیار، کرٛٮ۪کھ، یہِ دٔزِن بتہٕ، خاندارن کوٚرُس آلو۔ فرماوان، أمِس چھُ تَمی ساتہٕ گژھُن۔ فرماوان، یتھ رٲژ شامس کرِ خاندار آلو، دَپٮ۪س، میٲنِس بسترس پٮ۪ٹھ یہِ۔ فرماوان، اگر أمۍ خاندارنہِ انکار کوٚر، یہِ مرد، أمِس چھِ ناراضگی وۄنۍ پننہِ گرٕ واجنہِ سۭتۍ، صُبحس تامتھ، ییٖتِس کالس یہِ صُبحس وۄتھان چھِ، ییٖتِس کالس أمِس پننِس خاندار سٕنٛز ناراضگی چھِ، تیٖتِس کالس چھِ أمِس خاندارنہِ، أمِس زنہِ چھِ تیٖتِس کالس رۄب سٕنٛدِ طرفہٕ لعنت وسان۔ یِم چھِ دۄنوَے چیٖز۔ خاندارنہِ چھِ خاندار سٕنٛدۍ اطاعت کرٕنۍ اور أمِس خاندارس چھُ کُنہِ ساتہٕ أمۍ سُنٛد ژوٚک موٚدُر ژالُن۔ کیٛازِ؟ یہِ چھَنہ لڑکن پٮ۪ٹھ، یہِ چھِ تیزر تہِ کران۔ أمِس چھَنہٕ عقلِ سلیم چھُنہٕ أمِس تیوٗتاہ کینٛہہ۔ اَوَے چھِنہ ییٚلہِ اَسہِ چھُ تَمہِ ساتہٕ یاد پٮ۪وان کینٛہہ، اَسہِ چھُ مرنہٕ وِزِ، یا ییٚلہِ نار ہٮ۪وان، تَمی ساتہٕ أسۍ کیوٗر ہٮ۪وان کھنُن۔ تَمہِ برونٛہٕے چھَنہ تعلیٖم پَرٕنۍ۔ اما مےٚ کیٛاہ کَرُن، مےٚ کیٛاہ کَرُن تہٕ مےٚ کیٛاہ پَزِ، مےٚ کیٛاہ فرمومُت کائناتٕکۍ پیغمبر جناب رسول کائنات صلی اللہ علیہ وسلم۔ نکاح فرماوان، نکاحُک اعلان ٲسۍزیو عام کران۔ ییٚلہِ نکاح اختتام گژھِ، پتہٕ ٲسۍزیو مُدُر چیٖز، مُدرِ چیٖز سۭتۍ افطار کران، مُدُر چیٖز ٲسۍزیو بٲگراوان۔ اور بہتریٖن تہٕ افضل چھُ امہِ پتہٕ خٔزٕر بٲگراوٕنۍ۔ اکثر چھِ خٔزرن زٕ حصہٕ کران، أڑہن تھاوان اتہِ، یہِ چھُنہٕ کٲنٛسی واتان، بلکہِ فرماوان، یُس تہِ اپٲرۍ أنٛدۍ پٔکۍ آسہِ، یہِ خٔزٕر بٲگرٲیِو سارنٕے، بیٚیہِ کٔرِو اعلان۔ کانٛہہ وَنہِ یہِ کیُتھ خٔزٕر؟ دَپُن گژھٮ۪س، ہے، یہِ کوٚر نا فلٲنِس تہٕ فلٲنِس نکاح۔ اللہ تعالیٰ ہَس منٛگو، اے پروردگارا، اے پروردگارا، یہِ نکاح ٲسِن تیُتھُے، یُتھ نکاح اوس خدیجۃ الکبریٰ، یُتھ ماے محبت تِمن پانہٕ ؤنۍ اوس، یہِ نکاح ٲسِن تیُتھُے، یُتھ نکاح حضرت رسول کائنات صلی اللہ علیہ وسلم تہٕ بیٚیہِ اوس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس۔ اے خدایا، تِژھٕے ماے تہٕ محبت کَرُکھ عطا، تیُتھُے الفت کَرُکھ عطا۔ خدایا، یِمن دۄنوٕنی خاندانن کر پانہٕ ؤنۍ سہل تہٕ آسان، سانٮ۪ن اولادن کر حفاظت، سانٮ۪ن کورٮ۪ن کر حفاظت، کورِ مالٮ۪ن کر پردٕ پوشی عطا، سترِ ظٲہری کر عطا، سترِ باطنی کر عطا۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ آمین، آمین یا رب العالمین۔